نا بایا، یہِ نہ چھِنہٕ اَصٕل کینٛہہ۔ وٕچھِو حظ، ہٮ۪نٛڈولا پٔتلہٕ، ہٮ۪نٛڈولا۔ کیٛاہ ہٮ۪نٛڈولا؟ یَتھ منٛز ہٮ۪کہٕ نہٕ بہٕ گنٛڈٕ حلوا تہِ رٔنِتھ کِہیٖنۍ۔ اچھا، وٕچھِو حظ تیٚلہِ، ییٚمہِ کھۄتہٕ بَنیو نہٕ کُنے۔ یہِ چھا سِٹیٖلُک؟ اَہَن حظ، آ۔ نہ، 36 ہتا کینٛژھا۔ اے، 36 پٔتلہٕ کَتہِ چھِ آسان؟ نہ، مےٚ چھِ 36 ضوٚرَتھ۔ مےٚ چھِنہ پٮ۪وان کُنہِ ساتہٕ پنٛنِس خانٛدارَس کَلَس دیُن دٔرِتھ۔ یہِ کیٛاہ وَنان؟ سُہ چھُ دۄہَے یِمو سِٹیٖل پٔتلو سۭتۍ بَچان۔ وۄنۍ اوسُس بہٕ کینٛہہ گوٚب پَہَن چیٖزا سونٛچان، ییٚمہِ سۭتۍ سُہ ناک آوُٹ گژھِ۔ اَدٕ تی ؤنِو، یہِ گوٚو ترٛاموٗ۔ اے نہ نہ، ترٛاموٗ نہ۔ کیٛازِ؟ سُہ چھُ کُنہِ ساتہٕ واپَس تہِ دِوان دٔرِتھ، اگر بَچاو۔ اے، تۄہہِ چھُو نہٕ پٔتلہٕ ضروٗرت کینٛہہ، تُہۍ وٕچھِو بَم کُنہِ جایہِ۔ اے نہ، تَمہِ سۭتۍ مَرِ کَتہِ تام۔ اَدٕ وۄنۍ کیٛاہ چھُو تُہۍ یَژھان؟ مےٚ دِیِو کینٛہہ تیُتھ چیٖزا، یُس بہٕ تٔمِس دٔرِتھ دِمہٕ۔ پَتہٕ گژھِ دۄن ترٛٮ۪ن دۄہَن بے ہوش گژھُن، پَتہٕ گژھِ نہٕ یادٕے روزُن کینٛہہ۔ اچھا، اَدٕ تی ٲسۍ تِم وَنان، وٕچھِو تیٚلہِ۔ یہِ گوٚو مِسِنٛگ پٔتلہٕ۔ یِہوٚے دِمہٕ سا دٔرِتھ۔ نہ، اَتھ منٛز بَناو چاے، پَتہٕ رَلاو زَہر، پَتہٕ ژھٕنُن مٲرتھٕے۔ خبر کَتھ پاگل خاندانَس منٛز آوُس بہٕ۔ ہَے، اَدٕ آو پٔتلہٕ پَنٕنۍ نِو۔ نہ، یِم گٔیی ژیٚے، دِ مےٚ معٲفی۔ کباب والا ہے۔ چلو، مُفتُک سامان بَنیو۔ آز کَرُن خاندار خۄش تہٕ مارٕ۔ اوے ہوے ہوے۔ میرا پیا گھر آیا، تُرُرُرُ۔ آوکھا؟ ناے، وۄنۍ آوُس نہٕ کینٛہہ۔ بہٕ حظ چھُس بوٗت مامہٕ کاکُن، مامہٕ کاکَس چھُ دُکانَس پٮ۪ٹھ۔ اَدٕ سا ٹھیٖک چھُ، نیر گژھ تیٚلہِ، کر تٔمِس آلو، دَپَس بَتہٕ کھےٚ، وَلہٕ ژیر گوٚو۔ ہے، بہٕ حظ چھُس اَتھِ رٲوَے، یِم گونٛسہٕ چھٔکراو وٕچھا۔ پَکہِ، دِ مےٚ بَتہٕ، بۄچھِ لٔج۔ اَدا وَلہ۔ سیُن کیٛاہ چھُ؟ سیُن ہا؟ السلام علیکم۔ ہا راجا۔ وعلیکم السلام۔ ٹھیٖک چھَکھے؟ وارٕے چھَکھے؟ اَوَے ہے وارٕ پٲٹھۍ، ژٕ ٲسکھا ٹھیٖک؟ اَوَے ہے ٹھیٖکٕے ہے وارٕ پٲٹھۍ۔ تُہۍ چھِوا پانہٕ ٹھیٖکٕے؟ شُرۍ چھا ٹھیٖک؟ شُرۍ گژھان چھا سکوٗل؟ اَو کیُتھ؟ دربہٕ درا گٔیَم شُرۍ۔ دۄہ کٮ۪ن ژۄن پَہرَن آسان موبایلَس سۭتۍ۔ اَدٕ کیٛاہ، فونو تُجِکھ دِوَتھ۔ ژٕ کِتھ کٔنۍ لٔجِکھ آز یَپٲرۍ ٹھٔٹھۍ؟ ہے، مےٚ تہِ تہٕ ژورُن پیوٚو تہٕ اَکھ خانٛدار اوسُم دَپان، بہٕ کھٮ۪مہٕ ہا زامُت دۄد۔ سُہ چھُے خانٛدار ٹھیٖکٕے؟ ہے، کیُتھ ٹھیٖک ہے، تٔمِس ہا چھِ آسان دَگ۔ ہاے ہاے، کَتھ چھَس دَگ؟ ہے، تٔمِس ہا چھِ آسان بٔڑ دَگ۔ ہاے ہاے، وۄنۍ گوٚژھ بَچُن۔ اَو، گژھِ نہٕ بَلاے دَفعہ، تِم أنۍ نہٕ بہٕ وٲلِتھ۔ ہے، کیٛاہ گٔے، کیٛاہ گٔے؟ اَدٕ کیٛاہ، دَہ راتھ چھِ آسان تٔمۍ سٕنٛز صرف سفٲرِش بوزٕنۍ۔ مےٚ دِ یہِ بَنٲیِتھ، مےٚ دِ ہُہ بَنٲیِتھ، مےٚ دِ کَشُن، مےٚ دِ زٕل، مےٚ دِ مۄٹھ۔ ہاے پیوٚو سا تاوَن، یِم مٔہنی ہے چھِ آسان ظٲلِم۔ ژےٚ اوسُے توتہِ قٕسمَت، مامہٕ کاک بَنیوٕے، یوٗتاہ شریٖف اِنسان چھُ یہِ۔ اَوَے ہاے کَم شریٖف ہاے، أمۍ سٕے ہِوۍ شریٖف گژھن سٲری آسٕنۍ۔ اَدٕ دِ مےٚ ژورُن، بہٕ نیرٕ ہا۔ ہاے بَتہٕ کھے گۄڈٕ، کوٚت نیرَکھ؟ بَتُک ٹایم ہے چھُ۔ چلو اَدٕ ٹھیٖک ہے، ییٚلہِ ژٕ وَنان چھُکھ تیٚلہِ کھٮ۪مو۔ ہے وۄنۍ کَٹاو یَپٲرۍ۔ بَتہٕ کھےٚ آز۔ أمِس کیٛاہ گوٚو؟ ژورُن گژھی۔ وۄنۍ زوراوُتھ ییٚتی۔ دۄن ترٛٮ۪ن دۄہَن پرٛایویسی چھُ ڈِسٹرب کران۔ بدتمیٖز اِنسان۔ کَرٕ بہٕ ژھۄپہٕ۔ سُہ بِچٲر آیے زورُن نِنہِ۔ وۄنۍ بَنے اَسہِ بیٛاکھ زورُن بٲگراوُن حاجی۔ زورُن بٲگرے بٲگرے چھُکھ ژٕ سورُے زامُت دۄد ژھٕنان مۄکلٲیِتھ۔ پنٛنِس أمِس خانٛدارَس تہِ ٲسۍ ییٚتی زورُن تھاوان۔ زورُن چھَکھا؟ ہے، مطلب زامُت دۄد، زامُت دۄد چَمہاو، میٛادٕ شیٚلہِ ہے۔ ییٚتہِ نہٕ اوم دۄد کُنہِ تہٕ ژٕ چھَکھ زامُت دۄد ژھانٛڈان۔ ہَتہٕ گامَس چھِ گژھان یَپٲرۍ زورُن بٲگراوان۔ اَدٕ تِم چھِ یِوان منٛگنہِ، وۄنۍ کیٛاہ کَرَکھ بہٕ؟ ہَے میٛانہِ خۄداے، کیٛاہ کَرٕ بہٕ أمِس؟ دِ بَتہٕ پھوٚل اَکھ، بۄچھِ لٔج۔ اَدا ٹھٔہر۔ بہٕ چھُس پننِس مَسَس خٲطرٕ کران مُشتاقُک ہیئر کیئر کامبو استعمال، یَتھ منٛز مُشتاقُک ہربل شمپوٗ تہٕ بیٚیہِ مُشتاقُک کوکو اولا ہیئر کرٛیٖم چھِ یِوان۔ دوستو، یہِ چھُ 100% نیچرل۔ بیٚیہِ چھُ تۄہہِ مَسَس تِم نیوٗٹرٛنٹٕس دِوان، یِم تۄہہِ ضوٚرَتھ چھُو آسان۔ ییٚلہِ بہٕ صُبحٲے چھُس وۄتھان، بہٕ چھُس گۄڈٕ یِہوٚے شمپوٗ استعمال کران، پَتہٕ چھُس بہٕ چاے چٮ۪وان۔ دوستو، مےٚ ٲس ہیئر فالٕچ تہٕ بیٚیہِ ڈینڈرفٕچ واریاہ زیادٕ پرٛابلِم۔ مےٚ نِش اوس نہٕ کانٛہہ مانان بِہُن۔ مگر یَنہٕ پٮ۪ٹھ مےٚ یوٗز کوٚر، تَتہِ پٮ۪ٹھ مۄکلے مےٚ سٲرٕے پرٛابلِم۔ یہِ شمپوٗ چھُ، یہِ چھُ تُہٕنٛز پرٛابلِم کران جڑ سے ختم۔ آفٹر واش چھُس بہٕ کران کوکو اولا ہیئر کرٛیٖم استعمال۔ اَتھ منٛز چھِ آسان نِکۍ نِکۍ گرٛیٖن سیٖڈٕس، یِم ایلوویرا ایکسٹریکٹڈ چھِ آسان۔ ایلوویرا چھُ سٲنِس مَسَس خٲطرٕ اَصٕل آسان، بیٚیہِ چھُ آسان یہِ واریاہ ضروٗری تہِ سٲنِس مَسَس خٲطرٕ۔ تُہُنٛد مَس اگر آیلی تہٕ سٹِکی چھُ، اَمہِ سۭتۍ گژھِ سُہ پرٛابلِم دوٗر۔ بیٚیہِ میلہِ تُہٕنٛدِس مَسَس سُہ سورُے نیوٗٹرِشَن، ییٚمِچ تُہٕنٛدِس مَسَس ضروٗرت چھِ۔ اَمہِ سۭتۍ روزِ تُہُنٛد مَس ہیلدی تہٕ مویِسچرایزڈ۔ یہِ ہیوٚن تہِ چھُ واریاہ ایٖزی، اَمہِ خٲطرٕ چھُنہٕ تۄہہِ کُنہِ مارکیٹَس منٛز گژھُن، کُنہِ سبزی منڈی منٛز گژھُن۔ یہِ ہٮ۪نہٕ خٲطرٕ چھُو تۄہہِ سِمپلی یَتھ ویٖڈیو کِس ڈِسکرِپشَنَس منٛز گژھُن، تَتہِ کٔرِو تُہۍ لِنکَس پٮ۪ٹھ کِلِک، تُہۍ وٲتِو أہٕنٛز ویب سایٹہِ پٮ۪ٹھ۔ أکہِ ییٚتہِ ہیٚکِو تُہۍ یہِ واریاہ ایٖزِلی ہٮ۪تھ، ییٚتہِ میلیو تۄہہِ واریاہ اَصٕل پرٛایِس پٮ۪ٹھ تہِ۔ آوا، آوا، بتاو۔ دۄہَس کَر ژٕ دُکانَس پٮ۪ٹھ گۄڈٕ خریٖدارَس سۭتۍ چَکھ چَکھ، گَرٕ گوٚو ییٚمِس رانٛٹسہِ ہُنٛد ڈرٛاما بوزُن۔ یِہوٚے چھِ میٛٲنۍ یہِ زِندگی روٗزمٕژ۔ یہِ کیٛاہ کۄکرَن ترٛووتھا پھل؟ سیُن اَن، سیُن اَن۔ سیُن ہا چھُیی نہٕ کینٛہہ۔ کیٛاہ مطلب سیُن چھُیی نہٕ؟ بہٕ کھٮ۪مہٕ ناشتہٕ چایہِ سۭتۍ بَتہٕ۔ مےٚ یی ناشتہٕ سۭتۍ کوٚت کھٮ۪کھ؟ رَٹ چمچا چھُ یہِ کیٛاہ؟ ہے، چمچہٕ شیرِ بَلاے۔ بہٕ کھٮ۪مہٕ ہا ہوٚتُے بَتہٕ۔ اَدٕ ہوٚتُے بَتَس کیٛاہ چھُ؟ چیٚو سُہ ترٛیش سۭتۍ۔ ہاے میٛانہِ خۄداے، یا کَر تہٕ مے آلو، یا کَر تہٕ أمۍ سٕے کینٛہہ سیٚزر۔ ژےٚ دَپے مےٚ نا مےٚ راتھ، مےٚ دِ زِ ٹھوٗل۔ بہٕ کیٛاہ کۄکَر چھَسا، بہٕ دِمے ژےٚ ٹھوٗل؟ ہے، مطلب رٔنِتھ دِ ہاکھ مےٚ ٹھوٗل، مےٚ رَنے۔ پَتہٕ کیٛاہ گوٚس؟ یُتھُے مےٚ تِم منجولَس منٛز ترٛٲے، تَتہِ درٛاو تَتھ وۄزُل رَس۔ وۄزُل رَس؟ ہے، ژےٚ پیٚیہِ کَس تِمَن سوسٕے ٹماٹر۔ مگر ژےٚ دوٚپُتھ نا، یُس گول گول چیٖز ٲسۍ دُکانَس پٮ۪ٹھ، سُے أنۍ زِ۔ اَدٕ گول چھِ آسان سنٛگتر تہِ۔ چلو، اَدٕ کیٛاہ، صُبحٲے پٮ۪ٹھ رَنہٕ بہٕ ژےٚ خٲطرٕ سنٛگترٕے۔ بہٕ نہ کھٮ۪مہٕ نہٕ بَتَے۔ بہٕ نہ کھٮ۪مہٕ نہٕ بَتَے۔ دِ مےٚ چایہِ پیٛالہٕ اَکھ۔ ہتا۔ ژوٚٹ دِکھ نا، وٕچھ نا، وَنکھ ژوٚٹ تہِ چھَنہٕ کِہیٖنۍ۔ ژوٚٹ ہا چھِ تہٕ مگر یہِ چھِ ژھیٚٹ۔ چلو، ژھوٚٹ چھِ، پَتہٕ کیٛاہ گوٚو؟ یہِ کیٛاہ موٚکُر چھا کینٛہہ؟ ویسے کٔمۍ سُنٛد ژھوٚٹ چھُ؟ او، یہِ ہا چھِ گگر ژھوٚٹ۔ اَسہِ اوس یَپٲرۍ دامرِ کِنۍ گاوُر پھیران، وۄنۍ تھایمَس مےٚ ژۄچہِ دوا مٔتھِتھ، مےٚ دوٚپ مَرِ ما۔ اَکھ کٔرٕن وۄنۍ ژوٚٹ ژھیٚٹ، بیٚیہِ بَچاو۔ ہے، ژٕ بیٚیہِ ترٛکھ، ژٕ گٔے جانمرگ۔ نہ، جانمرگ گژھے نہٕ بہٕ کِہیٖنۍ۔ اگر گُلمرگ یا سۄنمرگ نِکھ، تیٚلہِ گژھے بہٕ۔ نیر گژھِ بلاے دفع، نیر گژھِ بلاے دفع کُنہِ سایڈَس، مےٚ ترٛاو یَلہٕ۔ بہٕ ہا مےٚ فاقے، شیٚے ژٕ بلاے۔ دِ مےٚ کانٛگٕر، بہٕ کرٕ ہا وٕشنیر پیوٗنٛتاہ۔ ہتہٕ کانٛگٕر۔ اَے چاے اَگلہِ تھۄکھ۔ یَتھ ہے نارٕے چھَنہٕ۔ اَدٕ ژےٚ کٔرٕتھ نہٕ نارٕچ کَتھٕے، ژےٚ ووٚنُتھ کانٛگٕر دِ۔ ہے، آب کَرَتھ ہوٗن۔ السلام علیکم۔ وعلیکم۔ ہے، ژےٚ چھے کَس تہٕ مےٚ کٔرۍ مےٚ ژےٚ فون ہَتھ، ژٕ کیٛازِ نہٕ فون تُلان؟ ہے، یہِ اوسُے چارجَس۔ چون فون چھُ دۄہ کٮ۪ن ژۄن پَہرَن آسان چارجَس۔ وۄنۍ کر یِکھ یور؟ کور؟ مالیُن ہے۔ کیٛازِ، خٲرٕے چھے؟ ہے، ژےٚ لٔجی نا وٕنہِ تہِ پَے کہِ مول ہا چھُے مَران۔ کیٛازِ، کیٛاہ گوٚوُس؟ ہے، أمِس ہا چھُے کٔمۍ تام ڈرٛیورَن گاڑِ ٹاس شوٗرمُت۔ ہے، مےٚ نہ چھَنہٕ پَیی، یہِ واقعہ کر گوٚو؟ ہے، یہِ اوس کھاہَس پٮ۪ٹھ، بہٕ اوسُس پَکان گَرٕ۔ اَپٲری چھُس کٔمۍ تام لَگومُت دَر۔ اَز ہے چلے کلان اوس چلان، أمِس کیٛاہ اوس کھاہَس پٮ۪ٹھ کَرُن؟ خبر، رَتہٕ ژوٗر چھُس آسان۔ بہٕ آے مےٚ وٕنۍ، بہٕ آے مےٚ وٕنۍ، اَدَے دَپَس وۄنۍ مَرَکھ ییٖتِس کالَس، بہٕ آے مےٚ وٕنۍ۔ چلو، اَدٕ کیٛاہ، یِس جلدی ژٕ۔ ہے، خٲرٕے چھے؟ دَپان اَبَس چھُ کٔمۍ تام گاڑِ وٲلۍ ٹاس شوٗرمُت۔ چون اَبہٕ اوسا زِندَے وٕنہِ؟ کَر ژھۄپہٕ، دَپان سُہ مَرِ بِچور۔ شُکُر خۄدایَس کُن۔ کیٛاہ؟ افسوٗس، افسوٗس، افسوٗس۔ بِچور اَبہٕ۔ بہٕ گژھٕ تٔمِس خبرِ۔ ہے، وۄنۍ کَمہِ باپَتھ گژھس؟ یہِ گوٚو چکر ضایع کَرُن۔ اوٚڑ گھنٹہٕ ٹھٔہر، سُہ مَرِ، پَتہٕ گژھس فاتہِ سیوٚدُے۔ وۄتھ ہتا وۄتھ، اَن سنٛگتر درجن اکھ، أتۍ نِمہٕ بہٕ اَبَس خبرِ سۭتۍ۔ بَڑٕ کھیٚیہِ سنٛگتر مَران مَران۔ دَپَس کَر کُنہِ جایہِ توبہ ووبہ۔ اِنسانَس گژھِ شامَتھ یی، مگر ژےٚ ہیوٗ خانٛدار گژھِ نہٕ زِندگی منٛز یُن زانٛہہ۔ اَدا، اَدا، یہِ ڈِسکشن ہا گوٚو پَتہٕ کَرُن۔ نیرِ وۄنۍ۔ ژٕ ہیٚکھ نا کینٛہہ؟ ہے نا، گژھِ ژٕ، یِتھ کٔنۍ ما نیرَکھ کانٛہہ پَہرا؟ وۄنۍ اگر بہٕ تہِ گوس، مےٚ کُن وٕچھتھٕے یِیَس کَتہِ تام ہارٹ اَٹیک۔ دِ ژٕ مےٚ واپس یِن، چٲنۍ خبر ہٮ۪مہٕ بہٕ پَتہٕ، گۄڈٕ ہٮ۪مہٕ بہٕ اَبَس خبر ہٮ۪تھ۔ دوستو، ویڈیو بناونس چھِ واریاہ محنت لگان، اس لیے کٔرِو ویڈیو لایک۔ بیٚیہِ یِیو یِم ویڈیو پارٹ 2 تہِ، تَمہِ خٲطرٕ تھٲیِو تُہۍ چینل سبسکرایب کٔرِتھ۔ بیٚیہِ کٔرِو مُشتاق ہیئر کیئر کامبو آرڈر، لِنک چھُ ڈِسکرِپشنس منٛز دِتھ۔